اکھ غریٖب جوان کوٗر حظ چھِ، یُس واریاہ زیادٕ پریشان چھِ۔ مہربٲنی تہٕ مہربٲنی کٔرِتھ خۄداے سٕنٛدِ خٲطرٕ کٔرۍزیو ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شِیر کرنٕچ کوٗشِش۔ سۄ بیٚنہِ چھِ واریاہ زیادٕ وَدان حظ، تِکیٛازِ سۄ ٲس فردٕ کٲم حظ کران اور فردٕ کٲم کرنَس پٮ۪ٹھ ٲس سۄ پَنُن روزگار کماوان۔ لیکِن سۄ ٲس آزٕ مارکیٹ حظ گٔمٕژ، کنگن مارکیٹ حظ گٔمٕژ سۄ، اور تٔمِس ٲس بیگَس منٛز اکھ فرد، یُس فردِ ہُنٛد فوٹو تُہۍ سِکریٖنَس پٮ۪ٹھ وٕچھان ٲسِو، اور یہِ فرد چھِ تٔمِس دُکانَس پٮ۪ٹھ حظ تٔتی مٔشِتھ گٔمٕژ۔ خۄداے سٕنٛدِ خٲطرٕ، اگر یہِ کٲنٛسہِ تہِ أمۍ سٕنٛز یہِ فرد چھُنو تُجمٕژ، سُہ کٔرِو أمِس یہِ فرد حظ واپس۔ أمۍ چھِ اَتھ فردِ پٮ۪ٹھ واریاہ زیادٕ محنت کٔرمٕژ، یہِ چھِ قۭمتی فرد حظ۔ اور أمِس نِش چھِنہٕ تیٖتۍ پونٛسہٕ کینٛہہ کہِ یہِ کیٛاہ ہیٚکہِ ہے اَمہِ فردِ ہٕنٛدۍ پونٛسہٕ دُکاندارَس حظ دِتھ۔ مہربٲنی تہٕ مہربٲنی کٔرِتھ از راہِ اِنسٲنیت، تمام ماجہِ، بیٚنہِ، بٲے کَرَن یہِ ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شِیر کَرنٕچ کوٗشِش، تاکہِ یہِ واتہِ تٔمِس نفرَس تامَتھ، ییٚمۍ نفرَن أمِس بیٚنہِ ہُنٛد یہِ فرد چھِ تُجمٕژ حظ، یہِ لِفافَس منٛز، بیگَس منٛز ٲسمٕژ۔ مہربٲنی تہٕ مہربٲنی کٔرِتھ از راہِ اِنسٲنیت، ییٚمۍ شخصَن تہِ أمۍ سٕنٛز یہِ فرد چھِ تُجمٕژ، الغٲب چھِنہ تُجمٕژ، جان بوٗجھ کے چھِنہ تُجمٕژ، سُہ کٔرۍتو أمِس یہِ فرد واپس۔ یہِ چھِ واریاہ زیادٕ پریشان اَمہِ فردِ خٲطرٕ حظ، تِکیٛازِ یہِ چھُ قۭمتی فرد، یہِ ہیٚکہِ نہٕ باپٲرِس ییٖتیٛاہ پونٛسہٕ اَمِکۍ نَکھٕ وٲلِتھ کِہیٖنۍ۔ مہربٲنی تہٕ مہربٲنی کٔرِتھ یوٗتاہ چلیو تیوٗتاہ کٔرِو ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شِیر کَرنٕچ کوٗشِش، تاکہِ أمِس میلے یہِ فرد حظ واپس۔ باقٕے السلام علیکم۔